اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear students, السلام علیکم۔ Today we are going to start chapter 7 of class 7th science, chapter 4 of class 7th general science, that is heat. جیسا کہ آپ سب جانتے ہیں، جب کبھی ہمیں گرمی لگتی ہے یا سردی لگتی ہے، یہ ہم سب فیل کرتے ہیں اپنی سکن سے۔ تو اسی لیے ہم یہاں پر ہیٹ کی ڈیفینیشن کچھ ایسے کوٹ کر رہے ہیں۔ Heat is a form of energy which produces in us the sensation of warmth. You have learned that woolen clothes are made from animal fibers. You also know that cotton clothes are made from plant fibers. We wear woolen clothes during winters when it is cold outside. Woolen clothes keep us warm. We prefer to wear light colored clothes, cotton clothes, when it is hot. These give us a sensation of coolness. You might have wondered why particular types of clothes are suitable for a particular season. In winter, you feel cold inside the house. If you come out in the sun, you feel warm. In summer, you feel hot even whether an object is hot or cold. How do we find out how hot or cold an object is? In this chapter, we shall try to seek answer to some of these questions. یعنی یُس یہِ چیپٹر چھُ، یَتھ ناو چھُ ہیٖٹ، یَتھ منٛز چھِ أسۍ وٕچھان، ہیٖٹ ہسا گٔے سُہ فارم آف انرجی، ییٚمہِ سۭتۍ اَسہِ اکھ سینسیشن میلان چھِ وارمتٕچ، یعنی گرمی ہٕنٛز۔ أسۍ چھِ وٕچھان اکثر کہِ ییٚلہِ موسم سرد آسان چھُ، أسۍ چھِ لاگان ووٗلن کلوتھ، یعنی گرم پلو چھِ لاگان، ٹھیٖک چھِ۔ تہٕ ییٚلہِ موسم گرم آسان چھُ، تہٕ أسۍ چھِ لاگان کاٹن کلوتھ، تہٕ ییٚمہِ سۭتۍ اَسہِ فیٖل گژھان چھِ واریاہ کم گرمی، ٹھیٖک چھِ۔ دَپان ووٗلن کلوتھس یِم چھِ، یِم ہسا چھِ اَسہِ گرم تھاوان، تہٕ یِم light coloured clothes, cotton clothes آسان چھِ، یِم چھِ اَسہِ تھاوان سرد ییٚلہِ گرم آسان چھِ۔ تہٕ اَمہِ سۭتۍ تہِ چھِ اَسہِ لگان پتہ اکھ سینسیشن کوٗلنیس یا ہاٹنیسٕچ۔ You might have wondered why particular types of clothes are suitable for a particular season. یعنی اَمیُک مطلب گوٚو کہِ أسۍ ہسا چھِ اکھ پٔرٹِکیوٗلر ٹایپ آف کلوتھ استعمال کران فار اے پٔرٹِکیوٗلر سیٖزن۔ یعنی اگر ہاٹ سیٖزن چھِ، تیٚلہِ چھِ کران cotton clothes, light coloured cotton clothes use. اگر وِنٹر چھُ، تیٚلہِ چھِ کران أسۍ کٲم، تیٚلہِ چھِ أسۍ ووٗلن کلوتھس استعمال کران، ٹھیٖک چھا؟ In winter, we feel cold inside house. ییٚلہِ ہسا وِنٹر آسان چھِ، اگر أسۍ أنٛدرٕ کَنۍ بیٚہوان چھِ مکانَس منٛز، اَسہِ چھِ سردی باسان۔ If you come out in the sun, اگر أسۍ نٮ۪بر نیرو، آفتابَس بیٚہمو، you feel warm, اَسہِ چھِ باسان گرمی ہِش۔ In summer, you feel hot even whether an object is hot or cold. یعنی اگر تُہۍ موسمِ گرماہَس منٛز أنٛدرٕ بِہِو یا نٮ۪برٕ بِہِو، تۄہہِ چھُ باسان توتہِ گرم۔ How do we find out how hot or cold an object is? تیٚلہِ کِتھ پٲٹھۍ لَگہِ اَسہِ پَتہ کہِ اَکھ اوبجیکٹ کوٗتاہ ہاٹ چھِ یا کوٗتاہ کولڈ چھِ، کوٗتاہ سرد یا کوٗتاہ گرم چھِ؟ In this chapter, یَتھ چیپٹرَس منٛز یُس أسۍ سٹارٹ کران چھِ آز، یَتھ چیپٹر نمبر 4 چھُ ناو، ناو چھُس ہیٖٹ۔ یَتھ منٛز وٕچھو أسۍ، we will study, we will study, or we can say, in this chapter we shall try to seek answer of some of these questions. أسۍ وٕچھو یِمن سوالن ہُنٛد جواب کیٛاہ نیرِ اَسہِ۔ گۄڈٕنیتھٕے چھِ یَتھ منٛز 4.1 hot and cold. Hot and، دَپان یُس سٲنۍ ڈیلی لایف چھِ، یَتھ منٛز چھِ أسۍ وٕچھان واریاہَن قٕسمَن ہٕنٛدۍ object. Some of them are hot and some of them are cold. کینٛہہ چھِ آسان ہاٹ تہٕ کینٛہہ چھِ آسان cold. For example, tea is hot and ice is cold. یعنی چاے یُس أسۍ چٮ۪وان چھِ، یہِ چھِ آسان گرم، تہٕ یُس أسۍ شیٖن کھٮ۪وان چھِ، یہِ چھُ آسان سرد۔ List some objects you use commonly. Mark these objects as hot or cold. یِم جایہِ وٕچھو أسۍ، تُہۍ تہِ وٕچھِو۔ آیس کرٛیٖم، یہِ چھُ کولڈ، ٹھیٖک چھا؟ سپوٗن اِن ٹی کپ، یہِ چھُ ہاٹ۔ فرٛوٗٹ جوٗس، یہِ چھُ cold. Handle of frying pan, یہِ چھُ ہاٹ، ٹھیٖک چھا؟ گوٚو، don't touch objects which are too hot, be careful while handling a candle flame or a stove. یعنی تیٚلہِ گژھِ نہٕ تِمَن چیٖزَن تھپھ کَرٕنۍ کینٛہہ یِم ہاٹ آسَن، کیٛازِ یِمو سۭتۍ ہیٚکہِ اَتھٕ دٔزِتھ۔ تہٕ یا یُس أسۍ کینڈل فلیم وٕچھان چھِ یا سٹوو چھِ أسۍ استعمال کران، یہِ ہسا گژھِ وِد کِیر استعمال کرُن۔ We see that some objects are cold while some objects are hotter than others, while some are colder than others. How do we decide which object is hotter than the other? We often do it by touching the objects, but is our sense of touch reliable? Let's find out. أسۍ وٕچھو کہِ کُس چیٖز کوٗتاہ چھُ گرم تہٕ کُس چیٖز کوٗتاہ سرد چھُ، یہِ چھِ أسۍ فیٖل کران سِکنہِ سۭتۍ۔ ییٚلہِ أسۍ اَتھ چیٖزَس ٹچ کرو، اَمہِ سۭتۍ چھِ اَسہِ لگان پتہ کُس چھُ زیادٕ توٚت، کُس چھُ زیادٕ گرم۔ ٹھیٖک چھا؟ اَمہِ پتہٕ چھِ ییٚتَس اَکھ ایٚکٹِوِٹی اَکھ، أسۍ وٕچھو یہِ ایٚکٹِوِٹی کیٛاہ چھِ۔ Take three large mugs، یعنی لوٹہٕ ترٛےٚ چھِ اَسہِ اَنٕنۍ۔ Label them A, B, C، ترٛٮ۪نوٕنۍ چھِ اَسہِ لیبل کَرٕنۍ، A، B تہٕ C۔ Put cold water in mug A and hot in mug B۔ أکِس منٛز چھِ ترٛاوُن، A یَس منٛز کولڈ واٹر تہٕ B یَس منٛز چھِ ترٛاوُن hot. Mix some cold and hot water and put it in mug C۔ یعنی بیٛاکھ چھِ اَسہِ ہاٹ تہٕ کولڈ کَرُن مِکس، پَتہٕ چھِ ترٛاوُن C mugs منٛز۔ Now dip your left hand in mug A and the right hand in mug B۔ ٹھیٖک چھا؟ کھوٗرِس، یعنی مگ A یُس چھُ، اَتھ منٛز چھُ ترٛاوُن کھووُر اَتھٕ، دٔچھنِس منٛز چھُ ترٛاوُن، دٔچھُن چھُ ترٛاوُن مگ B یَس منٛز۔ After keeping the hands in the two mugs for 2 to 3 minutes, put both the hands simultaneously in mug C۔ یعنی ییٚلہِ اَسہِ تۄہہِ دۄنوَے اَتھٕ ترٛٲوِو، اَکھ ترٛوو A یَس منٛز، بیٛاکھ B یَس منٛز، پَتہٕ کٔڑِو جلدی یِم واپَس تہٕ ترٛٲوِو مگ C یَس منٛز۔ Make sure that water is hot so that your hand burn, make sure that water is not so hot that you burn hand۔ یعنی تیوٗتاہ توٚت تہِ گژھِ نہٕ آب آسُن کینٛہہ، تۄہہِ دَزِ تَمہِ سۭتۍ اَتھٕ۔ تُہۍ وٕچھِو، یِم چھِ اَسہِ شکل بَنٲیِتھ۔ Do both the hands get the same feeling? کیٛاہ دۄنوَنۍ اَتھَن چھا سیم فیٖلِنٛگ گژھان محسوٗس؟ Yes, is confusion show that cannot always rely on our sense to decide that an object is hot or cold. Sometimes it may deceives us. دَپان أمۍ سُنٛد کَنفیوٗجن اوس یہِ، یُس أسۍ وٕنۍ ٲسۍ وَنان کہِ أسۍ ہسا ہٮ۪کو پنٛنیو اَتھو سۭتۍ ٹچ کٔرِتھ اَتھ چیٖزَس کہِ یُس ہاٹ یا کولڈ، اَمہِ سۭتۍ لَگہِ اَسہِ پَتہ کہِ یہِ چھا ہاٹ کِنہٕ کولڈ۔ مگر کُنہِ ساتہٕ ہسا چھِ اَسہِ اَمہِ جایہِ ڈِسیٖو گژھان کہِ أسۍ چھِنہٕ ہٮ۪کان یہِ چیٚک کٔرِتھ کینٛہہ۔ یُس اَسہِ وۄنۍ ایٚکٹِوِٹی کٔر، اَتھ منٛز چھِ لَگان اَسہِ پَتہ، ییٚلہِ أسۍ دۄنوَنۍ مَگَن منٛز، ہاٹَس تہٕ کولڈَس منٛز ترٛاوان چھِ زٕ اَتھٕ، دۄنوَے چھِ تُلان، ترٛاوان چھِ پَتہٕ C یَس منٛز، اَسہِ چھِنہٕ تیٖژاہ ہیٖٹ گژھان فیٖل کِہیٖنۍ۔ گوٚو، یہِ چھِنہٕ اَکھ رِلیبٕل سورس کینٛہہ، ییٚمہِ سۭتۍ أسۍ چیٚک ہٮ۪کو کٔرِتھ کہِ کُس چیٖز کوٗتاہ چھُ سرد، کُس چیٖز کوٗتاہ چھُ گرم۔ Then how do we find how hot an object really is? A reliable measure of the hotness of an object is its temperature. دَپان تیٚلہِ ہسا وٕچھو أسۍ کہِ کُس چیٖز کوٗتاہ گرم چھُ یا کُس چیٖز کوٗتاہ سرد چھُ، یہِ ہسا وٕچھو أسۍ اَمہِ کہِ ٹیمپریچرس سۭتۍ۔ سُہ ٹیمپریچر کَمہِ سۭتۍ چھُ یِوان میجر کرنہٕ؟ سُہ ٹیمپریچر چھُ یِوان اَکہِ ڈِوایسہِ سۭتۍ میجر کرنہٕ، یَتھ ڈِوایسَس ناو چھُ تھرمومیٖٹر۔ اَتھ کیٛاہ چھُ ناو؟ تھرمومیٖٹر۔ گوٚو، آز لٔج اَسہِ پَتہ کہِ ہیٖٹ ہسا گٔے فارم آف ایٚنرجی، ٹھیٖک چھا؟ تہٕ it gives a sensation of warmth۔ تہٕ یِم چیٖز أسۍ گرم، یِم پَلو أسۍ گرمَس منٛز لاگان چھِ، یِم چھِ آسان لایٹ کَلٲرڈ کاٹن کلوتھٕز، تہٕ یِم پَلو أسۍ سردی منٛز لاگان چھِ، تِم چھِ آسان ووٗلن کلوتھٕز، مٔنٕلۍ پَلو آسان۔ تہٕ یہِ کیٛازِ چھِ أسۍ کَران کٲم؟ کیٛازِکہِ یِم مٔنٕلۍ پَلو آسان چھِ، یِم چھِ اَسہِ گرم تھاوان سردی منٛز، تہٕ یِم أسۍ کاٹن لایٹ کَلٲرڈ کلوتھٕز لاگان چھِ، یِم چھِ اَسہِ گرمَس منٛز سرد تھاوان۔ تہٕ اَسہِ وٕچھ کہِ کُس چیٖز کوٗتاہ ہاٹ تہٕ کُس چیٖز کوٗتاہ کولڈ چھُ آسان۔ یہِ ہسا چھِ لگان صرف تہٕ صرف اَمہِ چیٖز کہِ ٹیمپریچر سۭتۍ اَسہِ پتہ۔ تہٕ سُہ ٹیمپریچر کیٛاہ گوٚو؟ ٹیمپریچر ہسا چھُ تیٚلہِ ڈِفاین یِوان کرنہٕ۔ The degree of hotness or coldness of a substance is called its temperature. تہٕ أسۍ وَنو کہِ یہِ ٹیمپریچر یُس چھُ آسان، اَمی سۭتۍ چھِ اَسہِ لگان پتہ کہِ کُس چیٖز کوٗتاہ سرد چھُ تہٕ کُس چیٖز کوٗتاہ گرم چھُ۔ تہٕ یہِ ٹیمپریچر چھُ یِوان میننہٕ اَکہِ اِنسٹروٗمٮ۪نٛٹ سۭتۍ، تَتھ چھِ وَنان أسۍ تھرمومیٖٹر۔ تہٕ یِمن یوٗنٹن منٛز یہِ میجر یِوان چھِ کرنہٕ، تَتھ چھِ أسۍ وَنان degree Celsius. Thank you. السلام علیکم۔